خطرات چھِ، واللہ چھِ خطرات، واللہ چھِ خطرات۔ قسم کھا کے میں بحیثیت اسٹوڈنٹ کہتا ہوں، طالب علم، یوں کہ دینی طالب علم ہونے کے ناطے میں یوں سمجھتا ہوں کہ بڑٕ کرٛیٹھۍ خطرات چھِ۔ ییٚلہِ اکابرن ہٕنٛدۍ، اسلافن ہٕنٛدۍ واقعات چھِ پران، تتہِ اوس باسان کہِ گۄڈٕنیتھ، یِتھ پٲٹھۍ حض احادیثن منٛز چھِ کہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو صحابہٕ صٲبن، اکھ زمانہٕ واتہِ۔ کیٛاہ؟ اکھ زمانہٕ واتہِ۔ زٔنۍ آسہِ آسان پلو لٲگِتھ، مگر آسہِ آسان توتہِ ننگے۔ توتہِ کیٛاہ آسہِ آسان؟ ییٚلہِ مےٚ اُستادن یہِ سبق پرنو، ییٚلہِ سٲنۍ اُستاد صٲبن ییٚمہِ ساتہٕ یہِ سبق پرنو، فرمووُکھ، یقیناً آسہِ گوٚمُت صحابہٕ صٲبن پٔزۍ پٲٹھۍ پننہِ جایہِ عجیٖب تعجب۔ کیٛازِ؟ تِم کتھ ماحولس منٛز ٲسۍ پلیمٕتۍ؟ ہے، تِمو اوس نہٕ دیٖنٕے دیٖن تتہِ۔ تِمو اوس نہٕ حیا حیا وُچھمُت۔ تِمو اوس نہٕ پاک دامنی وُچھمُت۔ تِمن اوس قرآنٕچ آیت گژھان نٲزِل، تِم ٲسۍ ٹھپ کٔرِتھ سمجھان، یہ میرے لیے ہے۔ تِمن گٔے قرآنٕچ آیت نٲزِل، "قل للمؤمنین یغضوا من ابصارہم ویحفظوا فروجہم۔" تِمو کوٚرُکھ اعتراض؟ آز چھا کٲنٛسہِ تگان کٲشِر پٲٹھۍ نستہِ سیوٚدُے پکُن، پنٕنۍ نظر بچاوٕنۍ؟ بہت سارے بلنڈر ان آنکھوں سے بھی ہوتے ہیں۔ اور یاد گژھِ تھاوُن، أچھ چھُ گۄڈٕنیُک آسان تیٖر، أچھ چھُ گۄڈٕنیُک خطراتن ہٕنٛز گۄڈٕنِچ گھنٹی آسان کُس؟ أچھ۔ خیر، عرض اوسُم کرُن، ایٖمانس منٛز ییٚلہِ رحمتٕکۍ نبی صلی اللہ علیہ وسلم آسہِ یہِ فرمومُت پٔزۍ پٲٹھۍ، کیٛاہ پٔزۍ پٲٹھۍ آسہِ عجیٖب تعجب باسیومُت؟ یہِ نہٕ کینٛہہ تِمن آسہِ نعوذ باللہ اعتراض گوٚمُت، نہ، بلکہِ تِمن آسہِ تعجب باسیومُت۔ پر آز چھِ تران فِکرِ۔ مےٚ ووٚنمو تۄہہِ یہِ، بھائی، اتھ پٮ۪ٹھ گژھِ دُعا کرُن ڈیلی۔ خدا صٲبا، اسہِ تھاو ثٲبت قدم ایٖمانس پٮ۪ٹھ۔ کیٛاہ تھاو ثٲبت قدم؟ یوٚتام اسہِ دُنیاہس منٛز تھاوکھ، یا اللہ، اسہِ تھٲیزِ امن و عافیت سان۔ ایٖمانس گوٚژھ نہٕ کانٛہہ خطرٕ یُن کہِ واللہ۔ سورُے کینٛہہ اگر روو نہٕ حض، سورُے کینٛہہ اگر روو نہٕ حض، ہیلتھ راے، ہنا چھِ مسلہٕ۔ ویلتھ راے، ہنا چھِ مسلہٕ۔ بیٚیہِ کانٛہہ چیٖز راے، ہنا، لیکن ایمان کھو گیا۔ استغفر اللہ، استغفر اللہ۔ سٲرسٕے لوٚگ نار کٲشِر پٲٹھۍ۔ وۄنۍ کیٛاہ روٗد اَتہِ؟ اَتہِ روٗد نہٕ کِہیٖنۍ۔ مُسلمانَس کَمہِ موٗجوٗب قۭمَتھ؟ ایٖمان موٗجوٗب۔ ہے، مَران چھِنہ دُنیا، مگر أمِس مُسلمانَس کِتھ پٲٹھۍ، کَمہِ تہذیٖب سۭتۍ چھِ مہراز سٕنٛدۍ پٲٹھۍ سجاوان، مہرِ ہٕنٛدۍ پٲٹھۍ چھِس نہ سجاوان۔ اور کافور، کافور، عطرِ کافور تک اس کو پھینکتے ہیں۔ یہِ کیٛاہ گوٚو؟ حالانکہ وۄنۍ چھُ مردٕ، بظٲہِر وَنہِ عقل یہِ چھُ مردٕ۔ دَپان نہ، أمِس چھُ وۄنۍ گژھُن اصل پٲٹھۍ تِمن تمام چیٖزن ہٕنٛز پٔزۍ پٲٹھۍ زیارت کرنہِ، یِمن ہُنٛد أمِس اوسُو اعلان تھوٚومُت حضرت اللہ تعالیٰ، اللہ جل مجدہن کٔرِتھ۔ لہذا ایٖمان کوٚر اَسہِ خۄدایَن عطا، اَتھ ایٖمانٕچ حفاظت۔ یِم ایٖمانٕکۍ لوٲزمات چھِ، تِمن چھِ کرٕنۍ حفاظت، تِم چھِ اَنٕنۍ پننہِ زندگی منٛز۔